تَمے کیازِ چھُ صوٗفی بار بار، تَمے کیازِ چھُ صوٗفی بار بار أمِس طٲلبس، أمِس سٲلِکس، أمِس سپرچوَل ٹریولرس، أمِس روحٲنی مسافرس کیازِ چھُ صوٗفی بار بار نیٚبرٕ ژانان اندر، نیٚبرٕ ژانان اندر، نیٚبرٕ ژانان اندر؟ کیازِ؟ دپان چھُس، زیٖنت دِژنَے اتھ خاک دانس، بینٲیی چھِ پٲرزان، سٲری مطلب نِش چھی پانس، ہٮ۪س کون چھُے واتان؟ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ حنفی مسلک صوفی مشرب۔ حنفی مسلک صوفی مشرب۔ ییٚتہِ چھُوا؟ نعرٕ مہٕ مٔشرٲیِو جوانو، نعرٕ چھُ سون یِہوٚے۔ حنفی مذہب، حنفی مذہب، حنفی مذہب۔ تَمے چھُ صوٗفۍ أمِس پھِر پھِر واپس ژانان کوٚت؟ اندر۔ کوٚت چھُس ژانان؟ تَمے یہِ کتھ وَنہِ پرٛٮ۪تھ کانٛہہ صوٗفی۔ یہِ کتھ وَنہِ لل دٮ۪د تہِ۔ مگر سہل چھا اوٚت انہِ گٔٹِس اژُن، اتھ گژھِ نا تھپھ کرن وول سۭتۍ آسُن۔ تٔتھۍ ووٚن قرآنن، "ومن یضلل فلن تجد لہ ولیا مرشدا۔" محبوبا، خداے چھُ وتھ ڈالان تٔمِس، خداے چھُ وتھ راوراوان تٔمِس، خداے چھُ وتہِ راوراوان تٔمِس، ییٚمِس نہٕ کانٛہہ مددگار مرشد ولی آسہِ کینٛہہ۔ نعرہ رسالت۔ نعرہ رسالت۔ نعرہ رسالت۔ جوانن نِندٕر ما کھٔژ؟ توجہ چھا؟